کِتھ پٲٹھۍ آو أمِس 27 ؤرِش موسوٗم لڑکی ہُنٛد رِشتہٕ 85 ؤرِش بُزرگس سۭتۍ کرنہٕ؟ یعنی کہِ تُہۍ گٔژھِو یہِ سونٛچنس پٮ۪ٹھ مجبوٗر، ٲخٕر کار کیٛاہ اوس اتھ پتہٕ کَنٮ۪تھ وجوٗہات، کیٛاہ اوس اتھ پتہٕ کَنٮ۪تھ مسلہٕ؟ یعنی کہِ تۄہہِ وٕچھِو سیوٚد چشمو کِنٮ۪تھ اوٚش، یہِ موسوٗم لڑکی شوٗبیا أمِس 85 ؤرِش بُزرگس سۭتۍ، ییٚمِس زن پننیو گرِکیو رِشتہٕ کوٚر أمِس سۭتۍ، یعنی کہِ سُہ تہِ نہٕ یِتھ پٲٹھۍ رِشتہٕ کینٛہہ، أمۍ لڑکی مون أمِس رِشتہٕ کرُن، سُہ تہِ کوٚرُکھ أمِس زبردستی رِشتہٕ أمِس سۭتۍ۔ یعنی کہِ أمِس لڑکیو وَنُن چھُ، یوٗتاہ زبردستی کوٚرُکھ مےٚ سۭتۍ کہِ مےٚ ہسا آیہِ اَمہِ باوجوٗد ٹارچر تہِ کرنہٕ۔ سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گژھان، یَتھ ویڈیوس وَنو بہٕ تۄہہِ اَتھ پتہٕ کَنٮ۪تھ کیٛاہ وجوٗہات اوس۔ دراصل یُس تُہۍ یہِ لڑکی، خوٗبصوٗرت لڑکی سکریٖنس وٕچھان چھِو، بیٚیہِ یُس بُزرگ اِنسان وٕچھان چھِو، یُس بُزرگ اِنسان سٕنٛز کَتھ أسۍ وٕنکیٚنَس کَرو، ییٚمۍ سُنٛد زَن اَکھ کھۄر وٕنکیٚنَس قبرِ منٛز چھِ۔ ایکچُولی وَننہٕ چھُ یِوان، یہِ ہسا اوس مولوی تہِ۔ مطلب، أمۍ سٕنٛز خَوٲہِش کیٛاہ چھِ آسان؟ أمۍ کوٚر أمِس لڑکی سۭتۍ خانٛدر، سُہ وَنو بہٕ تۄہہِ سورُے یَتھ ویڈیوَس منٛز۔ چلو کرون أسۍ أزیُک ویڈیو سٹارٹ۔ السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک، اَصٕل پٲٹھۍ ٲسِو۔ اللہ تعالیٰ تھٲینو خۄش تہٕ خُشحال۔ آز ترٛوو واریاہ ٹایم گٔژھِتھ ویڈیو، مےٚ سوٗنٛچ تۄہہِ سۭتۍ کرو یہِ دُکھ بھرا اپڈیٹ شیئر، یُس زَن یہِ واقعہ برونٛٹھ کُن چھُ آمُت۔ البتہ ییٚلہِ تُہۍ اَتھ پتہٕ کَنہِ سٲرٕے کینٛہہ وجوٗہات بوٗزِو، تۄہہِ ژَلِو سیوٚد کھۄرو تَل میٚژ نیٖرِتھ کہِ ٲخٕر کار مسلہٕ کیٛاہ چھُ گژھان۔ یُس زَن یہِ لڑکی تُہۍ سکریٖنس وٕچھان چھِو، بیٚیہِ تُہۍ یہِ بُزرگ مہراز وٕچھان چھِو سکریٖنس پٮ۪ٹھ، أمِس لڑکی ہٕنٛز کٕہٕنۍ تہِ اُمید چھَنہٕ آسان أمِس بُزرگس سۭتۍ خانٛدر کرنٕچ۔ صرف چھُ أمِس یہِ پنُن مول، بیٚیہِ پنٕنۍ یُس فیملی چھِ، پنُن بوے چھِ، سُہ چھُ أمِس مجبوٗر کران اَمہِ رِشتہٕ خٲطرٕ۔ أمِس لڑکیو وَنُن چھُ، یُتھُے ہسا مےٚ بوٗز، میٛانیو گرِکیو کوٚر مےٚ أمِس بُزرگس سۭتۍ رِشتہٕ، تہٕ مےٚ ہسا کٔر کٲم اَمہِ پتہٕ، مےٚ ہسا ترٛوو بالکل کھٮ۪ن چیوٚنُے، واریاہس ٹایمس اوسُس نہٕ بہٕ کھٮ۪وان چٮ۪وان کِہیٖنۍ۔ تہٕ اَمہِ باوجوٗد یُس میون مول چھُ، تٔمۍ سُنٛد وَنُن ہسا چھُ یِہوٚے کہِ یُس یہِ مولوی صٲب چھُ، بہٕ ہسا ہٮ۪کہٕ نہٕ أمۍ سُنٛد دِل دُکھٲیِتھ کینٛہہ۔ یہِ ہسا آو سون رِشتَس، أمۍ ہسا ووٚن کہِ بہٕ کَرٕ چانہِ کورِ سۭتۍ رِشتہٕ، مگر بہٕ نہ سا ہٮ۪کہٕ نہٕ أمِس مولوی صٲبُن یہِ خَوٲہِش رُکٲیِتھ کِہیٖنۍ، کیٛازِکہِ أمۍ ہسا چھُ ووٚنمُت، مےٚ چھُ 200 کورٮ۪ن سۭتۍ نِکاح کَرُن۔ مطلب، تُہۍ گٔژھِو ییٚتٮ۪ن یہِ سونٛچنس پٮ۪ٹھ مجبوٗر کہِ یہِ ذلیٖل مول کوٗتاہ بدبخت چھُ اوسمُت، ییٚمِس زَن وَندٕ آو أکِس بُزرگَس یہِ پَنٕنۍ کوٗر دِنَس، ییٚمِس زَن آلریڈی 200 نِکاح چھِ وٕنہِ کَرٕنۍ۔ بہٕ نہ سا ہٮ۪کہٕ نہٕ چٲنۍ خَوٲہِش بالکل رُکٲیِتھ کِہیٖنۍ، اسی لیے بہٕ ہسا چھُس پَنٕنۍ کورِ ہُنٛد اَتھٕ دِوان أمِس مولوِیَس اَتھِ، یُس مولوی وٕنکیٚنَس قبرِ ہٕنٛدِس شانَس پٮ۪ٹھ کھڑا چھُ گوٚمُت، ییٚمہِ سٕنٛز اَکھ زنٛگ وٕنہِ تہِ قبرِ منٛز چھِ۔ مگر ییٚلہِ تُہۍ بوٗزِو أمۍ سُنٛد ماجہِ ہُنٛد وَنُن تہِ کیٛاہ چھُ، یعنی کہِ تُہۍ گٔژھِو بالکل یہِ سونٛچنس پٮ۪ٹھ مجبوٗر کہِ أمِس کِتھ پٲٹھۍ چھُ أمۍ فیملی پننہِ تہِ سپورٹ کوٚرمُت۔ یعنی کہِ اگر أسۍ گۄڈٕنیتھٕے کَتھ کَرو، یُس تہِ رِشتہٕ زور زبردستی کرنہٕ چھِ یِوان، تَتھ منٛز چھِنہٕ أمِس لڑکی زٕہٕنۍ تہِ کانٛہہ خوشی روزان، تہٕ نہ روزِ سُہ تٔمِس اِنسانَس سۭتۍ زانٛہہ خۄش۔ وۄنۍ اگر أسۍ آز کل رِشتہٕ کران چھِ، أسۍ چھِ آز کل کران وٕچھِتھ رِشتہٕ عام طور پر۔ وۄنۍ اگر کانٛہہ رِشتہٕ تیُتھ چھُ آسان، یَتھ منٛز زَن زبردستی ہُنٛد قدم چھُ آسان آمُت تُلنہٕ، تَتھ منٛز چھُ صرف أمِس لڑکی مُصیٖبت پٮ۪وان جھیلٕنۍ۔ کیٛازِکہِ أمۍ لڑکی چھِ آسان پَنٕنۍ یُس تن من سورُے کینٛہہ، پَنُن جسم، سُہ چھُ پٮ۪وان أمِس سورُے أمِس لڑکَس حوالہٕ کَرُن۔ تُہۍ سوٗنٛچِو پانہٕ، یہِ بدبخت، یہِ ذلیٖل مول یُس اوس، أمِس کِتھ پٲٹھۍ آو أمِس 27، 28 ؤرِش پننہِ موسوٗم کوٗر، ییٚمِس زَن بِچارِ وٕنہِ واریاہ زیادٕ خواب ٲسۍ، آوُس تُجِن تہٕ دِژٕن أمِس بُزرگ اِنسانَس۔ یعنی کہِ اَکھ اِنسان چھُ ییٚتٮ۪ن یہِ سونٛچان کہِ تُہۍ سوٗنٛچِو وٕنکیٚنَس أسۍ اِنسان یا یِم زَن کینٛہہ دٔرِنٛدٕ اِنسان چھِ زٔمیٖن پٮ۪ٹھ، تِمَن کِتھ پٲٹھۍ چھِ یِوان یِتھۍ سٹیپ تُلنَس وَندٕ تہٕ تِمَن کِتھ پٲٹھۍ چھِ یِوان یِتھۍ کارنامہٕ وَندٕ کَرنَس۔ مگر ییٚلہِ تُہۍ بوٗزِو ییٚتٮ۪ن أمِس سٕنٛز یُس موج چھِ، یہِ چھِ پننہِ ماجہِ وَدان وَدان وَنان کنٹِنیو روز برا، یوٚتَتھ تانٮ۪تھ خانٛدر گژھان چھِ۔ وَنان چھِ وۄنۍ اَتھ خانٛدرَس تھووُکھ واریاہ کَم ٹایم۔ کیٛازِکہِ خبر یہِ لڑکی ما کَرِ پانَس کینٛہہ، یہِ ما تُلہِ تیُتھ کانٛہہ سٹیپ۔ مگر ٲخٕر کار یُس زَن یہِ لڑکی آسان چھِ، ٹایمہ ٹایمہ چھِ یِوان، یہِ چھِ پننہِ ماجہِ وَنان، دَپان چھِس، بہٕ نَے کَرٕ نہٕ موجی أمِس سۭتۍ رِشتہٕ کِہیٖنۍ، مےٚ نَے چھَنہٕ یہِ رِشتہٕ منظوٗر کِہیٖنۍ، مےٚ نَے چھَنہٕ یہِ مہراز پَسنٛد کِہیٖنۍ، کیٛازِکہِ یہِ مہراز چھُ واریاہ زیادٕ بُزرگ۔ مےٚ کیٛاہ وَنَن سماجَس منٛز پَگاہ لُکہٕ، یِم زَن ہمساے چھِ، رِشتہٕ دار چھِ، تِمو لاجہِ مےٚ أزکہِ پٮ۪ٹھَے پامہٕ دِنہِ، یُس زَن چون مول چھِ ذلیٖل تہٕ بدبخت اِنسان، أمۍ کِتھ پٲٹھۍ کوٚرُے ژےٚ أمِس سۭتۍ خانٛدر؟ مےٚ چھُ پٮ۪وان وٕنکیٚنَس مُشکِلاتَن ہُنٛد سامنہٕ کَرُن۔ بہٕ چھَس نہٕ ہٮ۪کان بُتھ تہِ دِتھ کِہیٖنۍ، نہ چھَس بہٕ وۄنۍ بہران ہمساین ہُنٛد چکرس گژھنس، نہ وٮ۪سن سۭتۍ چکرس گژھنس۔ یِم زَن مےٚ سارے وٮ۪سہٕ چھِ، تِمَے چھِ مےٚ پامہٕ دِوان، تِمَے چھِ مےٚ دَپان، کیٛاہ یُتھ اوسے ژےٚ مول، تٔمۍ کوٚرنَے ژےٚ أمِس بُزرگ اِنسانَس سۭتۍ خانٛدر۔ مگر ییٚتھَن چھُ سونٛچہِ پٮ۪ٹھ مجبوٗر گژھان، أمۍ سٕنٛدِ ماجہِ ہُنٛد وَنُن کیٛاہ چھُ۔ أمِس چھِ موج وَنان یی، دَپان چھِ، ژےٚ چھی آز تہِ کَرُن کوٗری خانٛدر تہٕ پگاہ تہِ کَرُن خانٛدر، اَتھ منٛز کیٛاہ گوٚو؟ اگر یہِ بُزرگٕے چھِ، مگر أمِس چھِنہ مال دولت، أمِس چھِ پراپرٹی، أمِس چھِ زٔمیٖن، أمِس چھِ بَجہِ بَجہِ انڈسٹریز، ژےٚ کُس پریشٲنی چھے؟ مگر بہٕ چھُس ییٚتھَن یِہوٚے چیٖز وَنان، یَتھ جایَن دِلٕچ برابری آسہِ، تَتھ جایہِ کُنہِ اگر شَڈٕے تہِ آسہِ، لٔڑکی آسہِ شَڈسٕے منٛز، سُہ چھُ تٔتھی منٛز پَنٕنۍ خوشی بِتاوان، پَنُن یِم زَن تٔمِس خواب چھِ آسان، تٔمۍ سُنٛد سُہ بٔڑ بار مال دولت چھُ تیُتُے یوتَن آسان۔ مگر اَمہِ پَتَن چھِ أمِس یِہوٚے موج پرٛژھان، بہٕ چھُس ییٚتھَن یہِ کَتھ سونٛچنَس پٮ۪ٹھ مجبوٗر، ٲخٕر کار کیٛاہ چھِ أمِس لاسٹَس پٮ۪ٹھ یِہوٚے موج وَنان، یَتھ جایہِ یہِ لٔڑکی چھِ، یَتھ جایہِ یہِ اَنٛد ہیٚتھ پھٕٹان چھِ۔ دوستو، ٲخٕر کار اگر مٲلۍ سٕنٛدۍ فٲصلہٕ غلط چھِ آسان، کم سے کم أمِس کورِ چھِ اَتھ جایَن پَنٕنۍ موج بالکل سپورٹ کران، أمِس سۭتۍ سٹینڈ روزان، پَنُن یُس مول چھُ ماٹِویٹ کرنَس منٛز، کہِ یہِ چون مول چھُ، یہِ کِتھ پٲٹھۍ ہٮ۪کَن بہٕ ماٹِویٹ کٔرِتھ کہِ یُس زَن رِشتہٕ چھُ، یہِ ہسا ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ مگر اَتھ جایہِ کیٛاہ چھِ أمِس یِہوٚے موج وَنان، ییٚمِس پٮ۪ٹھ اُمید أمِس ماجہِ چھِ آسان، أمِس چھِ یِہوٚے موج وَنان، دَپان چھِس، اگر نہٕ ژٕ یہِ رِشتہٕ کَرَکھ کِہیٖنۍ، یا مارٕ بہٕ پَنُن پان، یا ژھٕنہٕ بہٕ چون پان مٲرِتھ، تہٕ یا ژھٕنہٕ بہٕ پانَس کینٛہہ گٲلہٕ کٔرِتھ کہِ ژےٚ ہسا چھُے کُنہِ تہِ حالَس منٛز یہِ رِشتہٕ منظوٗر کَرُن، ایٚکسیٚپٹ کَرُن۔ مگر اَمہِ پَتَن چھِ یِہوٚے لٔڑکی کَران کٲم، أمۍ سٕنٛز دِلٕچ برابری چھَنہٕ أمِس لٔڑکَس سۭتۍ آسان کِہیٖنۍ، تہٕ یہِ چھِ اَمہِ پَتہٕ وَنان أمۍ سٕے ماجہِ، دَپان چھِ، ییٚلہِ وۄنۍ ژٕ أتھۍ منٛز خۄش چھَکھ، چلو ٹھیٖک چھِ، مگر بہٕ ہٮ۪کہٕ پَنٕنۍ یُس میٛٲنۍ زِندگی چھِ، یہِ چھِ مےٚ وَدان وَدان پَنٕنۍ زِندگی کاٹٕنۍ۔ أمِس سۭتۍ چھِ مےٚ اَکھ اَکھ دۄہ باسہِ مےٚ برابر اَکھ اَکھ ؤری أمِس سۭتۍ کَڑُن، کیٛازِکہِ یَتھ جایہِ نہٕ دِلٕچ برابری آسہِ، مےٚ نہ چھِنہٕ موجی أمِس سۭتۍ بالکل کٕہٕنۍ تہِ برابری، مےٚ مہ تہِ کَر تہٕ زور زبردستی کِہیٖنۍ۔ مگر اَمہِ پَتَن چھِ یِہوٚے کوٗر کَران کٲم، أمِس چھِ باسان یُس میون مول چھُ، یُس میٛٲنۍ موج چھِ، یِم چھِ بالکل میٛانہِ خٲطرٕ غلط فٲصلہٕ تُلان۔ اَمہِ پَتَن چھِ یِہوٚے ترٛاوان یہِ کوٗر مسلہٕ پنٛنِس پِترَس پٮ۪ٹھ۔ تہٕ اَمہِ پَتَن چھِ باوجوٗد لاسٹَس پٮ۪ٹھ مامَس پٮ۪ٹھ تہِ مسلہٕ واتان۔ تہٕ یُتھُے یہِ کوٗر پنٛنِس پِترَس پٮ۪ٹھ مسلہٕ چھِ واتان، پنٛنہِ پِترَس چھِ وَنان، دَپان چھِس، میٛانہِ پِترا، انکلا، میون مول یُس چھُ، کیٛاہ ژےٚ تام وٲژاہ یہِ خبر کہِ مےٚ کوٚرُکھ أکِس 65 ؤرِس بُزرگَس سۭتۍ نِکاح؟ کیٛاہ ژٕ کیٛاہ چھُکھ اَتھ بارَس وَنان؟ مےٚ نہ چھِنہٕ اَتھ منٛز کٕہٕنۍ تہِ دِلٕچ خَوٲہِش، کٕہٕنۍ تہِ دِلٕچ خوشی۔ اَمہِ پَتہٕ چھِ أمِس یِہوٚے پِتُر وَنان، دَپان چھُس، آ، مےٚ بوٗز اَتھ مسلَس مُتعلِق، کیٛازِکہِ بہٕ تہِ چھُس خۄش، کیٛازِکہِ چٲنۍ مٲلۍ چھِ اَصٕل قدم تُلمُت، یعنی کہِ ییٚمِس کورِ ہُنٛد وَنُن چھُ، مےٚ ہسا ژٔج اَمہِ ساتہٕ زیادٕ کھۄرو تَل میٚژ نیٖرِتھ، ییٚمہِ ساتہٕ میون پِتُر چھُ پنٛنِس بٲے سٕنٛدِس سپورٹَس منٛز کہِ یہِ رِشتہٕ ہسا چھُ کُنہِ تہِ حالَس منٛز کَرُن۔ أمِس چھُ یِہوٚے پِتُر وَنان، دَپان چھِس، بہٕ چھُس وٕنکیٚنَس غریٖب، کیٛازِکہِ یُس یہِ بُزرگ اِنسان چھُ، أمۍ سٕنٛدِ طور میلہِ مےٚ تہِ مدد، أمۍ سٕنٛدِ طور گژھِ مےٚ تہِ ہیٚلٕپ۔ کیٛاہ پَتہ یہِ زَن ترٛاوِ مےٚ پَگاہ پنٛنہِ اِنڈَسٹرٛی منٛز، دی مےٚ کانٛہہ جاب واب، یُس زَن میٛٲنۍ فیملی چھِ، بہٕ ہسا ہٮ۪کہٕ اَصٕل پٲٹھۍ پَنٕنۍ فیملی پَکنٲیِتھ، تہٕ اسی لیے بہٕ نہ سا ہٮ۪کَے نہٕ اَتھ رِشتَس، یُس زَن یہِ اِنکار چھِ کِہیٖنۍ تہِ۔ تہٕ چون مولٕے اوس وَنان یی کہِ یُس یہِ بُزرگ اِنسان چھِ، أمۍ چھِ وعدٕ کوٚرمُت، بہٕ کَرٕ برابر 72 نِکاح، یعنی یُس زَن چون مول چھِ، تٔمۍ سُنٛد وَنُن چھُ یی، بہٕ ہٮ۪کہٕ نہٕ أمِس مولوی صٲبُن یُس زَن یہِ وعدٕ چھِ، بروسہٕ چھُ تہٕ اُمید چھِ، یہِ ہٮ۪کہٕ نہٕ بہٕ بالکل تہِ پھٕٹرٲیِتھ کِہیٖنۍ، کیٛازِکہِ أمۍ بُزرگ اِنسان چھِ مےٚ وقتَس پٮ۪ٹھ ہیٚلٕپ کوٚرمُت، أمۍ بُزرگ اِنسان چھِ مےٚ وقتَس پٮ۪ٹھ کٲم آمُت، أمۍ چھُنہٕ میون دِل زٲنۍ تہِ دُکھومُت، اسی لیے بہٕ چھُس پنٛنہِ کورِ ہُنٛد اَتھٕ بسم اللہ کٔرِتھ أمِس بُزرگ اِنسان سٕنٛدِس اَتھَس منٛز دِوان۔ مگر اَتُتھَن چھِ یہِ کوٗر أمِس پِترَس نِش تہِ ہٲرِتھ گژھان۔ اَتہِ تہِ چھِ یہِ وَدان وَدان یِوان گَرٕ۔ یہِ چھِ اَتہِ تہِ پَتہٕ پنٛنہِ گَرِ کھیوٚن چیوٚن ترٛاوان۔ یہِ چھِ واریاہ زیادٕ اِموشنَل گژھان۔ یہِ چھِ سونٛچان، یُس میون مول چھِ، تَتہِ تہِ گٔیَس بہٕ فیل۔ اَمہِ پَتہٕ ترٛایہِ مےٚ پنٛنہِ ماجہِ پٮ۪ٹھ مسلہٕ، اَتہِ تہِ گٔیَس بہٕ فیل۔ یُس زَن میون مام چھِ، شاید ترٛاوٕ بہٕ پنٛنِس مامَس پٮ۪ٹھ وۄنۍ مسلہٕ۔ یہِ گژھِ سورُے کینٛہہ مسلہٕ ساٹ آوُٹ، کیٛازِکہِ یُس میون مام چھِ، تٔمۍ دیُت مےٚ ہر وِزِ مدد۔ کیٛاہ اگر مےٚ کُنہِ ساتہٕ کانٛہہ تہِ مُشکِلات پنٛنہِ لایفہِ منٛز یِوان اوس، سُہ اوس مےٚ روز روز کھڑا روزان۔ وۄنۍ چھِ مےٚ لاسٹ اُمید، یُس میون مام چھِ، تہٕ وۄنۍ ہسا چھِ مےٚ سُے اُمید، تٔمۍ سٕے پٮ۪ٹھ چھُ یقیٖن، تہٕ سُہ نی نہٕ غلط فٲصلہٕ میٲنِس حقس منٛز، میٲنِس بارس منٛز کِہیٖنۍ تہِ۔ تہٕ یہِ کوٗر چھِ وۄتھان، یہِ چھِ پنٛنِس مامس نِش گژھان، یہِ چھِ مامس وَدان وَدان وَنان، أمِس کورِ چھُ یوٗتاہ اوٚش وَسان، ییٖتیٛاہ ہیٚکۍ گژھان کہِ أمِس چھَنہٕ وۄنۍ کَتھ تہِ پھوران کِہیٖنۍ، بہٕ کیٛاہ وَنہٕ مامَس۔ ٲخٕر کار چھِ یہِ پنٛنِس مامَس وَنان، دَپان چھِس، یُس میون مول چھُ، تٔمۍ نیوٗ خطرناک سٹیپ کہِ بہٕ چھَس وٕنہِ واریاہ زیادٕ مُشکِلاتَن منٛز، مےٚ چھِ باسان خبر بہٕ ما ژھٕنہٕ پَنُن پان مٲرِتھ، کیٛازِکہِ بہٕ نہ چھَس نہٕ اَتھ رِشتَس منٛز خۄش کِہیٖنۍ۔ یہِ چھِ پنٛنِس مامَس وَنان، دَپان چھِس، "یہِ 85 وُہُر بُزرگ، کیٛاہ یہِ چھا میٛانہِ خٲطرٕ ٹھیٖک؟ ژٕے وَن میٛانہِ ماما۔" دَپان چھِس یہِ مام، "ناے کوٗری، ووٚنمَے یہِ جِگر پَنُن، ژٕ چھَکھ مےٚ کرٛٮ۪ہن ماز لَگان، بہٕ نَے چھُس نہٕ اَتھ رِشتَس منٛز بِلکُل خۄش کِہیٖنۍ، مگر یُس چون مول چھُ، سُے آو زٕ ترٛےٚ دۄہ برونٛٹھ مےٚ نِش، تٔمۍ ؤنۍ مےٚ یہِ سٹوری، مگر ییٚلہِ مےٚ تٔمۍ سٕنٛز سٹوری بوٗز، اَکھ تہِ بٕے گوٚوُس واریاہ زیادٕ پریشان، بٕے گوٚوُس واریاہ زیادٕ مایوٗس کہِ یُس مےٚ یہِ سٹوری أمۍ سٕنٛز بوٗز، یُس زَن چون مٲلۍ چھُ یہِ سٹیپ تُلمُت، کہِ مےٚ چھُ باسان یہِ سٹیپ چھَنہٕ چانہِ خٲطرٕ ٹھیٖک کِہیٖنۍ۔ مےٚ سَمجھوو سُہ، مگر تٔمِس سۭتۍ چھِ زَنہٕ دٮ۪ماغَن منٛز کَنہِ بٔرِتھ، سُہ نَے چھُنہٕ میٛٲنۍ کَتھ تہِ سَمجھان کِہیٖنۍ، سُے چھُ زَنہٕ دٮ۪مٲغی توازَس منٛز چھُنہٕ مےٚ سُہ آز باسان ٹھیٖک کِہیٖنۍ۔ مگر یُس زَن تٔمِس مٲلۍ سُنٛد وَنُن چھُ، تہٕ بہٕ کَرٕ آز تہِ أمِس رِشتہٕ أمِس سۭتۍ تہٕ پَگاہ تہِ، کیٛازِکہِ أمۍ سُنٛد اُمید نہ ہٮ۪کہٕ نہٕ بہٕ بُزرگہٕ سُنٛد پھٕٹرٲیِتھ کِہیٖنۍ۔ مگر یہِ مام چھُ اَمہِ پَتہٕ کٲم کَران، یہِ مام چھُ أمِس دَپان، "وَلہٕ بہٕ یِمَے ژےٚ سۭتۍ، بہٕ کَرٕ مٲلِس ماجہِ چٲنِس برونٛٹھ کَنٮ۪تھ کَتھ، تِم سَمجھاوَکھ بہٕ۔" تہٕ یہِ مام چھُ أمِس کَران کٲم، یہِ چھُ أمِس مٲلِس تہٕ ماجہِ اَتھَن وَنان، شامُک ٹایم چھُ، 9 چھِ بَجیمژٕ، دَپان چھُ، "بہٕ یِمہٕ آز راتَس پٮ۪ٹھ اور۔" تہٕ یُتھُے اور یِوان چھُ، دَپان چھُ یہِ أمِس، "کیٛاہ اگر مسلہٕ چھُ یِتھ پٲٹھۍ، ژٕ کیٛازِ چھُکھ نہٕ سَمجھنٕچ کوٗشِش کَران کِہیٖنۍ؟ کم سے کم یہِ ژےٚ کوٗر چھے، یہِ ژےٚ کرٛٮ۪ہن مازُک ٹُکرٕ چھے۔" یِہوٚے مول چھُ أمۍ سٕنٛدِس لٔڑکی ہٕنٛدِس مامَس وَنان، دَپان چھُ، "ژٕ کُس بَنیووُکھ سانہِ گَرُک فٲصلہٕ کَرَن وول؟ ژےٚ کُس حق چھُے بَنان میٛانہِ کورِ ہٕنٛدِس بارَس منٛز فٲصلہٕ نیُن؟" یُس مام أمِس پٮ۪ٹھ اُمید چھِ آسان، بروسہٕ چھِ آسان، اگر کُنہِ تہِ جایہِ کوٗر کُنہِ فیل چھِ گژھان حقس منٛز، اَمہِ پتہٕ چھِ أمِس مامٕے روزان ڈکھس منٛز۔ مگر اَمہِ پتہٕ چھِ یِہوٚے بیٚنہِ وسان أمِس بٲیِس، یعنی کہِ أمِس لڑکی ہٕنٛدِس مامس، دپان چھِس، "میون خاندار نِیہِ نہٕ زٕہٕنۍ تہِ غلط فٲصلہٕ۔ ییٚلہِ مےٚ أمِس سۭتۍ وٕنیُک تام یِم 80 ؤری گُزٲرۍ، وٕنیُک تامَتھ نِیہِ أمۍ ٹھیٖک فٲصلہٕ، ییٚمہِ پتہٕ کتہِ یُس زن وٕنکیٚنُک یہِ فٲصلہٕ چھُ، یہِ تہِ چھُ ٹھیٖک، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اعتراض، أسۍ تُلو تہٕ أسۍ دِمو أمِس رِشتہٕ، بسم اللہ کٔرِتھ، وٕنہِ چھِ خانٛدر، وٕنہِ یی زِ فلہٕنۍ دۄہ، تَمہِ دۄہ کھٮ۪کھ ییٚتہِ اصل پٲٹھۍ بتہٕ وتہٕ، خوشی سان کرہون یہِ کوٗر أسۍ أمِس بُزرگس حوالہٕ، کیازِکہِ اتہِ روزِ یہِ خۄش۔" تُہۍ سوٗنٛچِو پانے، یہِ موج تہِ کۭژاہ بدصفت تہٕ بد کردار ٲس، تہٕ یہِ مول تہِ کوٗتاہ بدصفت تہٕ بد کردار اوس۔ اتھ واقعس متعلق کیٛاہ چھِ تُہنٛز راے؟ کیٛاہ بہٕ ہٮ۪کہٕ یی لاسٹس پٮ۪ٹھ ؤنِتھ، زور زبردستی ہُنٛد رِشتہٕ گژھِ نہٕ زٕہٕنۍ تہِ کرُن۔ بیٚیہِ یِم تۄہہِ گرن منٛز کورِ چھِو، اگر اُہُنٛد فٲصلہٕ آسہِ یی کینٛہہ، أسۍ نہ سا کرو نہٕ اتھ جایہِ رِشتہٕ کِہیٖنۍ، تِمن ہُنٛد فٲصلہٕ گژھِ ضروٗر نیُن، کیازِکہِ یہِ چھُ حدیث تہِ، یتھ منٛز أمِس کورِ ہٕنٛز خوشی آسہِ، تٔمِس گژھِ تٔتھۍ جایہِ نکاح کرُن۔ کیازِکہِ یہِ واقعہ بوٗزِتھ گوٚو مےٚ واریاہ زیادٕ افسوٗس، ییٚلہِ مےٚ وُچھ 85 وُہُر بُزرگ تہٕ 27-28 ؤرِش کوٗر، ییٚمہِ سٕنٛدۍ وٕنہِ، مطلب، بِچٲرِ خواب ٲسۍ واریاہ زیادٕ، بہٕ کرٕ وۄنۍ اصل پٲٹھۍ خانٛدر کٲنٛسہِ اصل لڑکس سۭتۍ تہٕ امہِ پتن گُزارٕ بہٕ تٔمِس سۭتۍ زندگی۔ أمِس، مےٚ ؤنۍ تو، امہِ کھۄتہٕ بوٚڑ بار مُصیٖبت کیٛاہ گژھِ أمِس لڑکی سۭتۍ آسُن؟ اتھ بارس منٛز کیٛاہ چھِ تُہنٛز راے؟ یہِ ویٖڈیو کرو وٕنکیٚنُک ییٚتی اینڈ۔ بالکل وٕنکیٚن ویٖڈیوس یوٚتُے تانٮ۪تھ۔ تھٲیِو پنُن خیال، اللہ تعالیٰ تھٲینو خۄش، خوشحال تھٲینو۔ پننٮ۪ن کورٮ۪ن ہُنٛد فٲصلہٕ ٲسۍزیو نہٕ زٕہٕنۍ تہِ غلط اتھن منٛز دِوان، کیازِ یہِ چھُ عمر بھر رشتہٕ آسان۔ تھٲیِو پنُن خیال، نیران نیران کٔرِو چینل تہِ سبسکرایب، تتھ واتہِ ہر کانٛہہ اپڈیٹ۔ روٗزِو وٕچھان حق کی آواز۔